ہتو غنیہ، ژےٚ بوٗزتھو نِوٕز؟ کیٛاہ گوم، کیٛاہ گوم؟ ہتو دپان پہلگام چھُ کیٛاہ تام دٔلیٖل گٔمٕژ۔ دپان تتہِ چھِ 10-13 موٗدمٕتۍ۔ دپان یِم تِم نٮ۪برٕ چھِنو یور یِوان چکرس، تِم ٹوٗرِسٹ ہو۔ دپان کٕمو تام چھُ تِمنٕے پٮ۪ٹھ کوٚرمُت حملہٕ۔ دپان 10-13 چھِ موٗدمٕتۍ، بیٚیہِ چھِ کۭتیاہ تامتھ زخمی۔ تہٕ کیٛاہ گوٚو؟ اہن، تِمن کیٛاہ اوس بِچارٮ۪ن قصوٗر؟ تِم ٲسۍ آمٕتۍ یور اٮ۪نجاے کرنہِ۔ تِمن کیٛاہ اوس بِچارٮ۪ن قصوٗر؟ کٕم بے گۄناہ مٲرِکھ، بے گۄناہ۔ ہاے میانہِ خۄدایا، تو مےٚ ہا ووٚنُے سلیٖمن، تو مےٚ ہا چھُ دِلس وٕنکٮ۪ن کھنٛجہِ گٔژھِتھ۔ کیٛاہ گوٚو یتھ سانہِ کٔشیٖرِ، کیٛاہ گوٚو یتھ سانہِ کٔشیٖرِ؟ تو وا، ییٚتھۍ سانہِ کٔشیٖرِ ٲسۍ ونان جنت، یِہوٚے بنٲوٕکھ جہنم تہٕ میانہِ خۄدایا۔ سانوٕے اتھو بنٲو، سانوٕے اتھو۔ ہتے ساجا، بہٕ تہِ ہاے اوسُس بوزان وٕنۍ یی، دپان ہے تتہِ چھُ کیٛاہ تامتھ گوٚمُت حملہٕ، کٕمو تامتھ چلاومژٕ گولہِ، دپان تتہِ چھِ واریاہ موٗدمٕتۍ۔ بہٕ ہاے اوسُس ویٖڈیو وٕچھانٕے، تَے لاشہِ ہاے چھِ یِتھَے پٲٹھۍ پتھر۔ تَے اکھ زنان مٔہنیوٗ چھِ، تٔمِس ہے چھُ خاندار تٔتی پتھر، خاندار چھُ موٗدمُت، زنان مٔہنیوٗ چھُ کھڑا۔ ییٚلہِ سُہ اِنسان چھُنہ وٕچھان، اِنسانَس ہے چھُ آٹومیٹکلی وسان اوٚش۔ سمجھی نَے چھُ یِوان یِمن کیٛاہ دٔلیٖل۔ اہنہِ تَتے چھِ ٲسمٕتۍ واریاہ، مگر یِمے چھِ لٔگمٕتۍ بِچٲرۍ بٕتھِ، دَپان تَتہِ چھِکھ واریاہ مٲرمٕتۍ، بیٚیہِ چھِ واریاہ زخمی۔ تَے آزَے چھُے سورُے کینٛہہ بنٛد، آز نَے چھے گاڑِ واڑِ تہِ پَکنٕے، سکوٗل وکوٗلَے کٔرِہی آز بنٛد۔ ساجا، اہنہِ وۄنۍ کیٛاہ ہے کَرو، یِمَے چھِ سٲنی گۄناہ، نَتہٕ کیٛاہ قصوٗرا اوس تِمَن بِچارٮ۪ن؟ اہنہِ تِمَے نیٚبرِم ٲسۍ، تِم ٲسۍ آمٕتۍ یور اٮ۪نجاے کَرنہٕ خٲطرٕ، تِمَن کیٛاہ قصوٗرا اوس؟ تو وٕچھ تو غنی کھریا تہٕ کیٛاہ گوم، کیٛاہ گوم؟ اہن مےٚ ناو آوٕے کالہِ پٮ۪ٹھ کینٛہہ کھٮ۪نَے، مےٚ ناو چھے نیٚنٛدٕر تہِ کٔرمٕژ کِہیٖنۍ۔ نہ ییٚلہِ اِنسانَس ٹٮ۪نشَن چھُ۔ اہن تِمَے سٲنۍ مہمان ٲسۍ، مہمان ٲسۍ تِم سٲنۍ۔ ژےٚ پانَس چھے پَتہٕے أسۍ کٔشیٖرِ ہِنٛدۍ کۭتیٛاہ چھِ مہمانَن قدٕر کَران، چاہے پَتہٕ تِم بدل مذہبٕکۍ یا کُنِکۍ تہِ آسن، تیٚلہِ تہِ ہاو چھِ أسۍ پنٛنٮ۪ن مہمانَن قدٕر کَران، قدٕر رو چھِ کَران۔ سَمجھی ناو چھُ یِم یِوان، یِم کٕم اِنسان چھِ، یِم یِمو مٲرۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ اہنہٕ، اگر کٲنٛسہِ لڑٲے چھِ، سُہ کٔرتن سایڈس۔ یِمن بے گۄناہن کیٛاہ قصوٗر آسہِ؟ اہنہٕ غنی کھریا، أسۍ تہِ ناو ہٮ۪کو کِہیٖنۍ ؤنِتھ۔ یہِ ہاو زانہِ رۄبٕے کیٛاہ دٔلیٖلہ تہٕ کیٛاہ دٔلیٖلہ چھَنہٕ۔ اہن، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ أسۍ ہٮ۪کو نہٕ کِہیٖنۍ، البتہ یہِ پَزِ ہاکھ نہٕ کَرُن کینٛہہ، تِکیٛازِ تِمَے بِچٲرۍ ٲسۍ یور آمٕتۍ چکرس، تِمن پَزِ ہا نہٕ یہِ کَرُن کینٛہہ۔ ہتے اوہے ساجا، چٲنۍ کتھ تہِ ہے چھِ پوٚز، تِمن نَے پزِ ہا یہِ کرُن کینٛہہ، چاہے کیٛاہ اوسُکھ کیٛاہ نہٕ اوسُکھ، یِم نَے چھِ سہل 10-13 جان گژھٕنۍ۔ اگر کٲنٛسہِ بِچٲرِس اکھ جان چھُنہ گژھان کُنہِ خاندانس منٛز، تِمن نَے چھُ 10 ؤرین ہٮ۪سٕے یِوان۔ وۄنۍ ییٚلہِ 13 جان گٔے، خۄداے کٔرِن رحم، خۄداے کٔرِن رحم یِتھیو حٲدثو نِش۔ آزَے چھُ پٔزی سُہ بلیک ڈے چھُ آز سانہِ کٔشیٖرِ ہِنٛدِ خٲطرٕ۔ یہِ ہَے چھِ افسوٗسٕچ کَتھ، افسوٗسٕچ کَتھ ہے چھِ۔ تِمَن بِچارٮ۪ن ہے اوس تَتہِ کٮ۪ن تِمَن پہلگام کٮ۪ن روزگار تہِ أتھۍ پٮ۪ٹھ۔ تِمَن ہے ٲسۍ گَرٕ وَرٕ پَلان یِمنٕے چیٖزَن پٮ۪ٹھ۔ اَہَنہِ ژٕ چھَکھ نہ وٕچھان، سٲنی بٲے ٲسۍ تَتہِ آسان گُرۍ ہے ہے۔ اَہَنہِ مۄکلیو بِچارٮ۪ن تِمَن تہِ اَمیُک سورُے۔ وۄنۍ کَتہِ بوٚہَٹھ تور کانٛہہ گژھنَس؟ یِم سٲنۍ گوٚبُر تہِ ہے ٲسۍ گژھان تور چکرس۔ اہنہِ وۄنۍ کتہِ ترٛاین یِمن تہِ تور؟ اتے چھُ پتہٕ سٲری یِوان ولنہٕ۔ اگر نفر پانٛژھ کرن غلطی، سٲری چھِ یِوان ولنہٕ۔ تَوَ ہاو اوسُے نہ اوترٕ عیٖذ دۄہ گوٚبُر گوٚمُت پہلگام، وٕچھتہٕ۔ وَناو، وۄنۍ ما گژھِ بروسہٕ کرُن، أمِس چھَس بہٕ گوٚبرِس آسان وَنان ہر ساتہٕ، ہتو مو گژھ، ہتو مو گژھ یِمن جنگلن منٛز، مو گژھ جنگلس منٛز۔ اہن، سُہ چھا مانان یورُک؟ سُہ چھُ دَپان، ہے، مےٚ چھُ گژھُن تہٕ نیرُن۔ 3 دۄہَن اوس سُہ اوترٕ اوٗرۍ۔ وٕچھتہ، خۄداے کٔرِن رحم، یِتھی حٲدثہٕ چھُ پَتہٕ گژھان۔ اہن، آزَے چھُ، آز کَتہِ کٲنٛسہِ أچھَن منٛز گاش، یِمَن کَتہِ روٗد سُہ حیا لَگہِ بَلاے۔ یِمَن کَتہِ، یِمَن چھُ وۄنۍ باسان یہِ قتل یِہوٚے عام ہیوٗ۔ یِم گٔے سیوٚد وٕنکٮ۪ن 13 جان قتل۔ خۄداے کٔرِن رحم، خۄداے بچٲیِن یِمو حٲدثو نِش۔ وَنان چھَس آسان بار بار أمِس گوٚبرَس، میٛانٮ۪ن أچھَن برٛونٛٹھ کَنہِ آس، میٛانٮ۪ن أچھَن برٛونٛٹھ کَنہِ۔ اہن، سُہ چھا مانان یورُک؟ سُہ چھُ دَپان، نہ، مےٚ چھُے گژھُن پہلگام چکرس تہٕ بہٕ گژھے۔ ہتو ولو غنیہ، بہٕ ہاو تَرے کِچنَس منٛز۔ خبر أمِس گُلشنس چھا پتہ نہ چھا، بہٕ ہا وَنَے أمِس۔ ہتے گُلشنہ، وٕچھ تہٕ ژےٚ لگے بلاے یتھ سانہِ کٔشیٖرِ کیٛاہ کوٚرُکھ۔ کیٛاہ گوم، کیٛاہ گوم؟ سٲنی بٲے چھِ یِوان، گژھان چکرس۔ اہنہِ مۄکلیو وۄنۍ سورُے گژھُن۔ گوٚبُر ووٚبُر اوس اوترٕ پہلگام چکرس، مۄکلیوکھ وۄنۍ اور گژھُن۔ اہنہِ خبر کتہِ کیٛاہ ٲسۍ یِوان، نیٚبرِم، آسٹریلیہٕکۍ، اہنہِ ہندوستانٕکۍ ٲسۍ بِچٲرۍ یِوان ٹوٗرِسٹ، گژھان ٲسۍ پہلگام۔ اہنہِ یے گوٚو تاوَن، یے گوٚو تاوَن۔ ژےٚ وٕچھتَے فیس بُک چھُ آسان یَلہٕ ترٛاونَے تہٕ صرف چھُ یِژٕے ہوت یِوان یہِ پہلگامٕچ نِوٕز۔ چانہِ جانَس خٲر ٲسِن۔ ٹی وی چھُ آسان یَلہٕ ترٛاونہٕ تہٕ صرف چھُ دَپان، کٕمو تام کوٚر حملہٕ تہٕ تِمو مٲرۍ ییٖتیٛاہ۔ میون خۄداے کٔرِن رحم، خۄداے کٔرِن رحم۔ خۄداے دِیِن نجات یِتھیو حٲدثو نِش۔ اہنہِ مےٚ حظ چھُ وٕنکٮ۪ن دِلَس پارٕ پارٕ گژھان۔ اہنہِ ژےٚ کَتہِ آسی پَتہ؟ اوہے مٔمی، بہٕ تہِ ہے ٲسٕس وٕنۍ بوزان فونہٕ پٮ۪ٹھ یی، مگر مےٚ نَے ٲس پَتہٕے یہِ کَتہِ چھُ گوٚمُت۔ اَتے اَتے چھُ اِنسانَس پانَے اوٚش وَسان، اگر تِم بدلٕے مُلکٕکۍ چھِ، مگر تیٚلہِ تہِ نَے گژھِ یہِ جان یہِ کَرُن تِہُنٛد کینٛہہ۔ یہِ ہے چھُ سراسر غلط گژھان۔ اَتھ ہے وَنان اَکہِ قٕسمہٕ گُنڈا گُردی۔ اَہنہِ وۄنۍ کیٛاہ کَرٕہوس؟ مےٚ نَے چھُنہٕ وۄنۍ تَگان وَنُن تہِ۔ تیٖژے گٔیَس بہٕ پریشانہِ حال۔ مےٚ ہے چھُ صرف یِوان یُتُے ذہنَس منٛز، ژٕ چھَکھ نا وٕچھان تِم کِتھ پٲٹھۍ چھِ پَتھر تہٕ کِتھ پٲٹھۍ چھِ تِمَن، تِم خبر زَنان چھَکھا، ماجہِ چھَکھا اَڑٮ۪ن، اَڑٮ۪ن چھِ نیٚچی۔ ژٕ چھَکھ نا وٕچھان تِم زَنان مٔہنی کِتھ پٲٹھۍ چھِ وَدان؟ اَڑٮ۪ن ہے چھِ آمژٕ بِچارٮ۪ن اَتھَن گولہِ، اَڑٮ۪ن زَنٛگَن۔ خۄداے کٔرِن رحم، خۄداے بَچٲیِن یِتھیو حٲدثو نِش۔ وۄنۍ کیٛاہ ہے کَرو؟ مٔمی، اَصلی چھِ یِم آسان سٲنی گۄناہ۔ ژٕ چھَکھ نا وٕچھان یَتھ سانہِ کٔشیٖرِ منٛزَے چھِ تہِ تہِ گژھان آزَے، یہِ نہٕ اِنسانَن سوٗنٛچمُت تہِ چھُ آسان۔ یہِ ہے چھِ ہتے اوہے گُلشن، اصلی چھِ یِم سانوٕے گۄنہو سۭتۍ یِوان سٲری ولنہٕ۔ یِم بِچٲرۍ بے گۄناہ وے گۄناہ یِوان، نتہٕ نَے تِمن اسہِ سۭتۍ ٹچٕے کینٛہہ۔ تِم آیے بِچٲرۍ فیملی ہٮ۪تھ یور اٮ۪نجاے کرنہِ۔ اہنہِ تِمن کیٛاہ اوس خطر؟ تِمن نَے اوس بِچارٮ۪ن کِہیٖنۍ۔ تہٕ وَلَے وۄنۍ، یِمَے چھِ سٲنی گۄناہ۔ پوٚز ہے چھُے، تہِ تہِ ہے چھُ پٮ۪وان یَتھ سانہِ کٔشیٖرِ منٛز وٕچھُن، یہِ نہٕ اِنسانَن سوٗنٛچمُت تہِ چھُ آسان۔ ژٕ چھَکھ نا وٕچھان، اَہنہِ ؤری زٕ ہٮ۪تھ کۭتیٛاہ قتل گٔے، کۭتیٛاہ تھٲیِکھ مٲرِتھ۔ اَہنہِ چھَکھ نا ژٕ وٕچھان، خۄداے کٔرِن رحم، تٔمِس اوترٕ تٔمِس زنان مۄہنِوِس، ییٚمِس تِم کۭتیٛاہ تام ٹُکڑٕ ٲسِکھ تھٲومٕتۍ، پَتہٕ ٲسٕکھ تھٲومٕژ دانَس تَل۔ وٕچھان چھَکھ نا، خۄداے کٔرِن رحم، یَتھ حظ چھُ پٮ۪وان تہِ تہِ وٕچھُنَے، یہِ نہٕ اِنسانَن وٕچھمُتُے آسہِ۔ خۄداے بَچٲونہِ، خۄداے بَچٲونہِ۔ اوہے مٔمی، وۄنۍ کیٛاہ ہے کَرو؟ یہِ ہے چھِ سٲنۍ کٔشیٖر وٕنکٮ۪ن خسارَس منٛز۔ یہِ ہے چھِ تباہ تہٕ برباد گٔمٕژ یہِ سٲنۍ کٔشیٖر۔ یَتھ ہے اوس نہٕ سُہ نظر کُجا، ییٚلہِ تِم پرٛٲنۍ لُکھ ٲسۍ آسان۔ بہٕ ہے ٲسٕس دۄدٕ شُر تَمہِ دۄہ، ییٚلہِ مےٚ خیال چھُ۔ رۄپیہِ ہے ٲسٕس بہٕ اَنان ترٛےٚ ترٛےٚ تیل وَٹہِ، ژور ژور تیل وَٹہِ۔ مگر سُہ وقت ہے مۄکلیو۔ کیُتھ سکوٗن اوس تَتھ وقتَس یِوان۔ نہ اوس آسان فونہٕ ٹٮ۪نشَنٕے۔ تہٕ اَڑٮ۪ن اَڑٮ۪ن ہے اوس آسان ٹی وی مٔمی۔ ژٕ چھَکھ نا وٕچھان کۭتیٛاہ ٲسۍ آسان أکسٕے جایہِ؟ نہ اوس آسان یِم نٔوۍ ڈرٛٮ۪س، نہ اوس سۄنُک کِہیٖنۍ، نَے اوس تِمَن دۄہَن ٹٮ۪نشَنٕے۔ اَصلی ٲسی جنتی تِمَے تِم پرٛٲنۍ لُکھ۔ نہ اوس تِمَن دۄہَن قتلٕے آسان نہ کِہیٖنۍ۔ بیٚیہِ ٲس آسان اِنسٲنیت تہِ۔ بٲے بٮ۪نیُت اوس آسان سارنٕے۔ اگر خبر کتیُک لٔڑکہٕ آسہِ ہا، سُہ اوس آسان کورٮ۪ن سۭتۍ گِنٛدان۔ آز چھُنہٕ پننِس بٲیِس سۭتۍ پٮ۪وان گِنٛدُن۔ تیُتھ چھُ آز وقت۔ وۄنۍ کیٛاہ ہے کرو مٔمی، یہِ ہے چھُ قٕسمتٕے اَسہِ یُتھُے۔